اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد ٹیٖچر غلام محمد بٹ، UPS Mir محلہ چھِپورہ پٮ۪ٹھ۔ پیارے بچو، آز یُس اَسہِ سبق پرُن چھُ، یہِ چھُ اَسہِ ژورمُت ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز، یَتھ ناو چھُ وقتٕچ باگے۔ وقتٕچ باگے۔ آز چھِ تٲریٖخ 26 اگست 2020۔ پیارے بچو، سبقس پٮ۪ٹھ ینہٕ برونٛٹھ چھِ کینٛہہ لفظ، یِہُنٛد اَسہِ ییٚتٮ۪تھ معنی لیوٗکھمُت چھُ۔ ہِنٛدسہٕ یعنی عدد، ہِنٛدسہٕ یعنی عدد۔ شمسی، شمسی چھِ وَنان سُہ رٮ۪تھ یا ؤری یُس آفتاب حسابہٕ مُطٲبِق آسہِ، یُس آفتاب حسابہٕ مُطٲبِق آسہِ، تَتھ چھِ وَنان شمسی۔ قمری، قمری چھِ وَنان سُہ رٮ۪تھ یا ؤری یُس زوٗنہِ ہٕنٛدِ حسابہٕ مُطٲبِق آسہِ، یُس رٮ۪تھ یا ؤری زوٗنہِ ہٕنٛدِ حسابہٕ مُطٲبِق آسہِ۔ عیٖسوی، عیٖسوی گوٚو حضرت عیٖسیٰ سٕنٛدِ وقتہٕ پٮ۪ٹھ شروٗع کرنہٕ آمُت سنہٕ۔ یِتھ کٔنۍ تُہۍ لیکھان چھِو، 2020، 1975، 1413 ہجری، یِتھَے پٲٹھۍ وغیرہ۔ اَتھ چھِ وَنان سنہٕ، اَتھ چھِ وَنان سنہٕ۔ پیارے بچو، وۄنۍ ییٖتو تُہۍ پننہِ کٲشِر کِتابہِ پٮ۪ٹھ، تُہۍ ییٖتو صفہٕ نمبر 33 پٮ۪ٹھ، صفہٕ نمبر 33 پٮ۪ٹھ۔ أسۍ کرو پرُن شروٗع۔ وقتٕچ باگے، یعنی وقتُک قۭمتھ، وقتُک قۭمتھ۔ پیارے بچو، اَسہِ پزِ ہر وقتہٕ وقتس رٲچھ کرٕنۍ تہٕ اَمیُک قۭمتھ زانُن۔ اَسہِ پزِ نہٕ وقت ضایع کرُن کینٛہہ۔ اَسہِ ییٚمہِ وقتہٕ یُس کٲم کرٕنۍ آسہِ، یہِ پزِ اَسہِ پننِس وقتس پٮ۪ٹھ کرٕنۍ، بیٚیہِ پننہِ وقتس پٮ۪ٹھ کرٕنۍ۔ وقتس چھِ واریاہ قۭمتھ، وقتس چھِ واریاہ قۭمتھ۔ وقت گوٚو اَکہِ پھِرِ نیٖرِتھ، یہِ چھَنہٕ پتہٕ دُبارٕ واپس یِوان کینٛہہ۔ تُہۍ تھٲیتو نظر، ییٚتٮ۪تھ چھِ اَسہِ اکھ گٔر ہٲیِتھ، یُس اَسہِ وقتُک پکنُک اِشارٕ کران چھِ۔ یَتھ گرِ منٛز چھِ ترٛےٚ مٔہۍ۔ یَتھ گرِ منٛز چھِ ترٛےٚ مٔہۍ، یِتھ کٔنۍ زَن تۄہہِ پتہ تہِ چھِ، اَتھ منٛز چھِ آسان ترٛےٚ۔ اکھ چھُ سیکنڈ ہاوان وول، یہِ چھُ باقی دۄن ہٕنٛدِ کھۄتہٕ زیوٗٹھ تہٕ زٲویُل۔ یہِ چھُ سٮ۪ٹھاہ تیز پکان۔ یعنی اکھ چھُ آسان سیکنڈ، بیٛاکھ گوٚو مِنٹن ہُنٛد تہٕ بیٛاکھ گوٚو گھنٹن ہُنٛد۔ اَکہِ ہِنٛدسہٕ پٮ۪ٹھٕ بیٚیِس ہِنٛدسَس تام واتنَس چھُ اَتھ 60 سیکنڈ لگان۔ یعنی یُس یہِ لۄکُٹ مۄہ چھُ آسان، یَتھ أسۍ سیکنڈ مۄہ وَنان چھِ، اَتھ چھِ لگان اَکہِ، ییٖتِس کالَس یہِ پوٗرٕ اَتھ أکِس اَکھ چکر کَرِ، اَتھ چھِ لگان 1 مِنٹ، یعنی 60 سیکنڈ۔ 60 سیکنڈن ہُنٛد گوٚو 1 مِنٹ۔ 60 سیکنڈن ہُنٛد گوٚو 1 مِنٹ۔ ییٚلہِ یہِ 60 سیکنڈ پوٗرٕ کران چھُ، مِنٹن ہُنٛد مۄہ چھُ اَمہِ ساتہٕ اَکہِ لۄکٹہِ نِشانہٕ پٮ۪ٹھ بیٚیِس لۄکٹِس نِشانَس تام پکان۔ یعنی ییٚلہِ یہِ 60 مِنٹ گژھان چھِ، 60 سیکنڈ گژھان چھِ، گوٚو یہِ مِنٹن ہُنٛد مۄہ یُس چھُ آسان، یہِ چھُ ہنا تھوڑا برٛونٛہہ پہن پکان، گوٚو یہِ چھُ 1 مِنٹ اُکنُے پہن پکان۔ یِم لۄکٹہِ اَتھ گرِ منٛز چھِ یِم لۄکٕٹۍ لۄکٕٹۍ نِشان تُہۍ وٕچھان۔ اَمیُک مطلب گوٚو، 60 سیکنڈن ہُنٛد چھُ 1 مِنٹ، تہٕ بیٚیِس مٔہِس چھِ وَنان، بیٚیِس مٔہِس چھِ مِنٹن ہُنٛد مۄہ وَنان۔ یہِ چھُ سیکنڈ مٔہِس یوٗتاہ زیوٗٹھ، مگر تَمہِ کھۄتہٕ موٚٹ پہن آسان۔ پیارے بچو، یہِ چھُ ہُمہِ زیوٗٹھ تیُتُے، مگر تھوڑا چھُ موٚٹ پہن آسان۔ تُہۍ پھِرتو ورق۔ اَکہِ ہِنٛدسہٕ پٮ۪ٹھٕ بیٚیِس تام، اَکہِ ہِنٛدسہٕ پٮ۪ٹھٕ بیٚیہِ تَتھ ہِنٛدسَس تام واتنَس چھِ مِنٹن ہٕنٛدِس سُیِس 60 مِنٹ لگان۔ یعنی یُس یہِ مِنٹن ہُنٛد چھُ آسان، اَتھ چھِ لگان اَکہِ ہِنٛدسہٕ پٮ۪ٹھٕ، یعنی 1 پٮ۪ٹھٕ 2 تام واتنَس لگان اَتھ 60 مِنٹ۔ کٔژ مِنٹ لگنَس؟ 60 مِنٹ۔ مِنٹَن ہُنٛد موہ ییٚمہِ ساتہٕ اکھ چکر پوٗرٕ کرِ۔ ییٚلہِ یہِ 60 مِنٹ پوٗرٕ کران چھُ، گنٹن ہُنٛد موہ چھُ ییٖتِس کالس اَکہِ ہِنٛدسہٕ پٮ۪ٹھ بیٚیِس ہِنٛدسَس تام واتان۔ گوٚو، ییٚلہِ یُس یہِ کہِ مِنٹَن ہُنٛد اَسہِ چھُ، ییٚمہِ ساتہٕ یہِ پوٗرٕ چکر، اگر ییٚمہِ ییٚتہِ پٮ۪ٹھ 12 پٮ۪ٹھ سٹارٹ گژھِ، 12 پٮ۪ٹھ ییٚلہِ یہِ واپس ییٚتَتھ واتہِ، تیٖتِس کالس واتہِ یہِ گنٹن ہُنٛد، اگر یہِ أکِس پٮ۪ٹھ آسہِ، یہِ واتہِ دۄن پٮ۪ٹھ۔ یہِ گوٚو گنٹہٕ۔ مگر ییٚلہِ یہِ پوٗرٕ اکھ چکر کرِ، مِنٹَن ہُنٛد موہ پوٗرٕ، یِم گٔے کیٛاہ 5، 10، 15، 20، یِتھَے پٲٹھۍ، ییٚمہِ ساتہٕ یہِ 60 مِنٹ پوٗرٕ کرِ، یُس یہِ گنٹن ہُنٛد موہ چھُ، یہِ پکہِ ییٚتہِ پٮ۪ٹھ، اگر یہِ أکِس پٮ۪ٹھ آسہِ، یہِ واتہِ دۄن پٮ۪ٹھ، اگر یہِ دۄن پٮ۪ٹھ آسہِ، یہِ واتہِ ترٛٮ۪ن پٮ۪ٹھ، بیٚیِس ہِنٛدسَس تام پکان۔ پیارے بچو، اَمہِ پتہٕ تھٲیِو تُہۍ کِتابہِ کُن نظر۔ اَمیُک مطلب گوٚو، 60 مِنٹَن ہُنٛد چھُ اکھ گنٹہٕ، گنٹن ہُنٛد موہ چھُ ساروِیو کھۄتہٕ زیوٗٹھ تہٕ موٚٹ آسان۔ اکھ دۄہ راتھ ہٮ۪تھ چھُ 24 گنٹن ہُنٛد آسان۔ پیارے بچو، یِتھ کٔنۍ تۄہہِ پانس تہِ چھو پتہ، 24 گنٹن، یعنی 12 گنٹہٕ گوٚو دۄہ تہٕ 12 گنٹہٕ راتھ۔ 24 گنٹن ہُنٛد چھُ آسان اکھ دۄہ تہٕ اکھ راتھ۔ اکھ شمسی رٮ۪تھ چھُ 30 یا 31 دۄہن ہُنٛد آسان۔ تۄہہِ چھُ پتہ کہِ یُس شمسی رٮ۪تھ چھِ، تُہۍ چھِو کٲشرِس حسابس منٛز تہِ پتہٕ وٕچھان، کانٛہہ رٮ۪تھ چھِ دپان 30 تہِ یِوان، کانٛہہ یِوان چھِ 31 تہِ دۄہن ہُنٛد آسان۔ مگر قمری رٮ۪تھ چھُ 29 ہُنٛد یا 30 دۄہن ہُنٛد آسان۔ یُس یہِ قمری رٮ۪تھ چھِ آسان، یِتھ کٔنۍ اَسہِ یَتھ منٛز پوٚر، سُہ رٮ۪تھ یا ؤری یُس زوٗنہِ ہٕنٛدِ حساب مُطٲبِق آسہِ، یہِ چھُ آسان یا یِیہِ 29 نَتہٕ یِیہِ 30۔ اکھ ؤری چھُ 12 رٮ۪تن ہُنٛد آسان۔ اکھ ؤری چھُ 12 رٮ۪تن ہُنٛد آسان۔ پیارے بچو، یِتھ کٔنۍ تۄہہِ تہِ پتہ چھو، عیٖسوی رٮ۪تن چھِ پنٕنۍ، عیٖسوی رٮ۪تن چھِ پنٕنۍ ناو تہِ ہِجری رٮ۪تن پنٕنۍ ناو۔ دپان، عیٖسوی رٮ۪تن چھِ پنٕنۍ ناو تہٕ ہِجری رٮ۪تن چھِ پنٕنۍ ناو۔ کٲشرٮ۪ن رٮ۪تن تہِ چھِ پنٕنۍ ناو۔ یعنی ہِجری رٮ۪تھ چھِ، تِمن چھِ پنٕنۍ ناو، عیٖسوی رٮ۪تھ چھِ، تِمن چھِ پنٕنۍ ناو، تہٕ کٲشرٮ۪ن رٮ۪تن چھِ پنٕنۍ ناو۔ پیارے بچو، آز گوٚو یُتُے، انشاءاللہ پگاہ پرو أسۍ یہِ، بیٚیہِ ہن چھِ اَتھ کینٛہہ، تہٕ بیٚیہِ یِم باقٕے اَمِکۍ سوالات چھِ، تہٕ تِمن لیکھو أسۍ وارٕ کارٕ جواب۔ آز گوٚو یُتُے، مےٚ دیٖتو اِجازت، تُہۍ روٗزتو خۄش پنٛنِس گَرَس منٛز۔ اللہ حافظ۔